سیخنا سال با من یا محمد، بلغی نور نام من یا محمد۔ اللہ صل، بڑ پٔرِو، بڑ پٔرِو۔ یا رسول اللہ۔ عشق یس عاشقس سزِ لول جگرس، تٔمِس چھُنہٕ زانٛہہ سُہ غمن یا محمد۔ بڑ پٔرِو، بڑ پٔرِو درود۔ یا رسول اللہ۔ اگر نے جلوٕ دِکھ پننٮ۪ن غلامن، دِیکھ دیٖدار کمن یا محمد۔ اللہ۔ مۄختصر کرو دعا، لیکن روزدٔری منٛز ییٚمہِ ساتہٕ وضوٗ ٲسِو نا کران، حلقس گژھِ نہٕ زیادٕ بۄن آب والُن۔ آز باقین دۄہن ٲسۍزیو بۄن والان۔ بیٚیہِ گژھِ نہٕ استنجا کرُن آز کھجرٕ سان بِہِتھ۔ آز گژھِ تھوڑا تنگٕے کُشاد نہٕ بِہُن، تنگ پہم بِہُن۔ کیازِ مخارج مخصوٗص آو کِہیٖنۍ۔ اگر آبہٕ قطرٕ انسانس باڈی اندر دٲخل سپدیو، أمِس چھُ روزٕ ضایع گژھان۔ لہذا آز گژھِ محتاط روزُن۔ رۄبِ ذوالجلالس منٛگو، دپس، مولا، آز کر سٲنۍ افطٲری قبوٗل۔ اے مولا، آز کر سٲنۍ سحری قبوٗل۔ پروردگارا، منٛگان چھِ یِنہٕ وٲلِس اتھ شب کِس رحمتس کر امیدوار، مغفرتس کر امیدوار۔